قتلس قتل، قتلس قتل۔ آز کوٚر کٔمِسٕے، پگاہ أمِس کیٛاہ کوٚرُن یہِ؟ أسۍ چھِ کران یِمن، یا انکل، اَسہِ گٔے غلطی، أسۍ کرو آیندٕ یور یِمن کِہیٖنۍ۔ لیکن یہِ چھُنہٕ مانان یہِ قٲتِل کِہیٖنۍ۔ یہِ چھِ أسۍ ماران ییٚتٮ۪ن کلس دب، ییٚتٮ۪ن نب، بیٚیہِ چھِ ییٚتٮ۪ن اکھ گوٚد ژانان، مطلب سیٖکھ ژانان۔ منٛز أمِس تِمن ترٛٮ۪ن لٔڑکن تھپھ مار دِتھ، میون بچہِ چھُ ہیوٚتمُت ژلُن۔ تَمہِ پتہٕ چھُ دوریومُت أمِس یہِ مکان مٲلِک پتے، لوٗر ہٮ۪تھ کِنہٕ کیٛاہ، یہِ چھُنہٕ مےٚ أچھو وٕچھمُت کینٛہہ۔ پتہٕ چھُکھ أمِس اکھ دب ژھُنمُت یتھ، بیٛاکھ دب یتھ، بیٚیہِ چھُکھ أمِس یپٲرۍ کیٛاہ تام سیٖکھ ہیوٗ ژونمُت۔ لۄکٕٹ بچہِ، یِمن چھُنہ نیرنٕے۔ اَسہِ چھُ پننِس بچپنس منٛز خبر کیٛاہ کوٚرمُت، مگر یِمن اوس مُصیٖبت۔ تِہُنٛد بچہِ درٛاو صُبحٲے 3 بجہِ، شامنس اوٚنُکھ مٲرِتھ۔ نہ کِہیٖنۍ، کِہیٖنۍ۔ گِنٛدنہِ درٛاو۔ یہِ حظ درٛاو گِنٛدنہِ۔ اصل بچہِ۔ نیک بچہِ اوس۔ یہِ حظ اوس مےٚ 4 بجن تام گرِ بِہِتھ۔ 4 بجہِ درٛاو، أمِس دیُت مےٚ 10 رۄپیہِ نقد، دوٚپمَس، "یَتھ اَن بِسکِٹ تہٕ بہٕ دِمَے چاے۔" اَتہِ آو ؤٹِس منٛز أمِس فون، یہِ درٛاو تہٕ مےٚ دوٚپمَس، "وَلہٕ، یہِ کُس چھُے؟" دوٚپُن، "یہِ چھُم دوس۔" یہِ درٛاو اَمہِ پَتہٕ، دوٚپُن، "ییٚکیٛاہ بہٕ آسَے 5 مِنٹہِ بعد۔" 5 مِنٹہِ بعد چھُنہٕ یِوان یہِ گَرٕ کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ چھَس بہٕ أمِس کَران 5 بَجہِ فون، مےٚ دوٚپ، "یہِ چھُ لۄکُٹ بَچہِ، خبر یہِ ما آسہِ گِنٛدنَس سۭتۍ لوٚگمُت۔" 5 بَجہِ چھَس بہٕ کَران فون، اَتہِ چھُ یِوان سُچ آف۔ اَتہِ چھُنہٕ گژھان فون کَتھ وَتھ مےٚ أمِس سۭتۍ کِہیٖنۍ۔ بہٕ چھَس توتہِ سونٛچان، یہِ چھُ گِنٛدنَس سۭتۍ، یہِ چھُ لۄکُٹ بَچہِ۔ بہٕ چھَس وَنان یِہوٚے قٲتِل، ییٚمۍ میٛٲنِس بَچَس کوٚر، بہٕ چھَس وَنان یِتھ کٔنۍ أمِس کوٚرُن، یِتھ کٔنۍ گٔژھِنۍ أمِس تہِ۔ بہٕ چھَس وَنان صرف یِہوٚے قٲتِل گژھِ مےٚ برونٛٹھ کَنہِ لَگُن۔ کیٛازِ أمِس کِتھ کٔنۍ آو وَندٕ یہِ موسم پاک بَچہِ مارنَس، یُس وٕنہِ گِنٛدوُن چھُ، 15 وُہُر بَچہِ، ایٹتھٕ کلاسُک بَچہِ۔ أمِس ہے مےٚ ایٚگزام اوس۔ یہِ چھُ یِہوٚے مکان، ییٚمہِ سٕنٛز یہِ بِلڈِنٛگ چھےٚ، بَس تٔمی چھُ یہِ کوٚرمُت۔ اگر ہُم لٔڑکہٕ تہِ ٲسۍ، ژور لٔڑکہٕ ٲسۍ، ہیٚرِ کَنہِ چھِ ٲسمٕتۍ، دُکاندار چھِ کھٔتمٕتۍ، تِمو چھِ کٔرمٕژ یوٗت ہے مُصیٖبت تہٕ کیٛازِ؟ یوٗت قتل ہے تہٕ کیٛازِ؟ یوٗت کیٛاہ اوس أمِس؟ بہٕ چھَس وَنان، اگر توٚتَتھ غلطی تہِ آسہِ ہا میٛٲنِس بَچَس، تَتہِ چھُنہٕ سُہ قٕصہٕ، سُہ سامان تہٕ وَنو ژوٗرِ نِیا، کینٛہہ نِیا۔ بہٕ چھَس وَنان، اگر أمِس غلطی تہِ آسہِ ہا، تھانَس کٔرۍزیون حوالہٕ، پُلیٖسَس نیٖزیون، اَسہِ ؤنۍزیو سُہ بَچہِ روٚٹُکھ تھانہٕ، مگر یہِ ما اوس مارُن؟ یہِ قتل ما اوس نیُن کٔرِتھ؟ یِتھ کٔنۍ ہُم ژور ترٛےٚ لٔڑکہٕ درٛایے، یِتھ کٔنۍ نیرِ ہا میون بَچہِ تہِ۔ أسۍ مارون، أسۍ مارون، أسۍ مارون، قتلس قتل۔ أسۍ والوس بِلڈِنٛگ تہِ چھَلہِ چھَلہِ۔ أسۍ والوس بِلڈِنٛگ تہِ چھَلہِ چھَلہِ۔ أسۍ ترٛاوون نہٕ کینٛہہ۔ وۄنۍ روٗد، دَپان ٲس کورٮ۪ن چھےٚ رٲچھ، وۄنۍ چھےٚ لٔڑکَن کَرٕنۍ رٲچھ۔ چھِ پَران أرُن پبلک سکوٗل۔ یِم چھِ ٲسمٕتۍ 4 بَجَن تام گَری۔ 4 بَجہِ پَتہٕ چھِ وَنان أمِس مَدر، "وَلہٕ چاے چےٚ، یہِ گوٚو ژےٚ 20 رۄپیہِ اور بِسکِٹ رَل، بہٕ دِمَے چاے۔" یہِ چھِ وَنان ماجہِ، "أکیٛاہ بہٕ آس، مےٚ لَگَن 5 مِنَٹ۔" نیٚبرٕ کَنہِ چھِ آسان بیٚیہِ ترٛےٚ دوس، یِم أمۍ سٕنٛدۍ سۭتۍ چھِ آسان کلاس فیلو۔ یِم چھِ اَتہِ اَمہِ برونٛٹھ پانہٕ چھِ اَسہِ کَمپٕلیکس اَکھ، تَتھ چھِ ترٛےٚ ؤری گٔمٕتۍ بَنٲومٕتِس۔ سُہ چھُ سَتھ پور، سیوَن سٹوری ہے وہ۔ تو یِم چھِ توٗرۍ گژھان فوٹو ووٹو تُلنہٕ خٲطرٕ۔ تہٕ پَتہٕ چھِ أمِس کَران 4:30 بَجے موج بیٚیہِ فون، یہِ چھِ وَنان، "أکیٛاہ بہٕ یِمہٕ، 5 مِنَٹ لَگَن۔" تہٕ پَتہٕ چھُ بیٚیہِ ماستٕر بٲیِس تہِ کَران کال، "ژٕ کیٛاہ چھُکھ، کَتہِ چھُکھ؟" ہُہ یہِ چھُ وَنان، "أسۍ چھِ فوٹو ووٹو تُلان، أسۍ حظ چھِ ٹھیٖک، ژٕ پانہٕ تہِ روٗزِ گَری۔" پَتہٕ چھُ 5 بَجے کَران کال بیک، یہِ اَتہِ چھُنہٕ not reachable گژھان، فون چھُ گژھان بنٛدٕے۔ تہٕ ییٚمہِ ساتہٕ یِم دُکاندار اورٕ اَژان چھِ، بیٚیہِ یہِ مٲلکہِ مکان، یِم چھِ یِمَن لٔڑکَن ماران، لایان، ہُہ یہِ پوٗرٕ پٲٹھۍ پیٖٹان۔ تہٕ أمِس فرحانَس، فرحان رشیٖدَس چھِ والان یِم بۄن، یِہوٚے مٲلکہِ مکان، بیٚیہِ یِم نفر، تہٕ بۄنہٕ کَنہِ چھِ أمِس کَران یِم قتل۔ أسۍ حظ والو چھَلہِ چھَلہِ یہِ بِلڈِنٛگ سٲرٕے۔